پَکھ یارا، ژٕ مےٚ سۭتۍ۔ کوٚت حظ؟ أسۍ ہا پھیرو آز گرٕ پتہٕ گرٕ۔ پَکھ حظ۔ أسۍ ہا دِمو لُکن نٮ۪مازِ ہٕنٛز دعوت۔ پَکھ مےٚ سۭتۍ۔ وَلہٕ حظ۔ میانہِ خۄدایا، یہِ بانگی پونٛسہٕ گژھے بہٕ آز ڈرٛیٖم الیون زینُن۔ 1 کَرور، 1 کَرور۔ ژٕ زینکھ نٮ۪ماز سۭتۍ، چھُکھ زانٛہہ پران؟ ہے، ژےٚ پٔرٕتھ نہ مۄکلٲوٕتھ ژٕ جاے نٮ۪ماز ژٔٹِتھ۔ بہٕ نہ چھُس نہٕ تہٕ وۄنۍ توتہِ بہٕ چھُس آز زینان۔ اَدٕ بانگے لٲجِکھ پَرٕنۍ، گژھ تہٕ نٮ۪مازِ۔ ٹھٔہرو۔ آ، گیم چھُس نا لاگان، لٲجِم یورٕ، ٹھٔہر اکھ مِنٹ۔ مۄکلاو، مۄکلاو تانۍ گیم لٲگِتھ ژٕ، ژٕ کَرتھا کٲم؟ نیٚبرٕ کیٛاہ شاید آلو گژھان۔ ژٕ کوٚت ووتُکھ؟ تَلہ بہٕ وٕچھِ یہِ۔ ہے، بہٕ چھُس زیننَس تیار، ژٕ دِ نظر گۄڈٕ نیٚبرٕ۔ مےٚ باسان۔ چلو، ژٕ وٕچھ یہِ ما چھِ یِم پب جی تیٚلہِ گِنٛدو أسۍ پب جی تام۔ پب جی کیٛاہ بہٕ گِنٛدو آز؟ اَدٕ بہٕ لایسَنٕس تام گِنٛدان یِمنٕے سۭتۍ۔ ہے، ژےٚ چھُیا پَے یہِ کُس چھُے؟ کُس؟ یہِ ییٚتہِ چھُے مولوی صٲب۔ ہے، کمل اَن، کمل اَن، کمل، کمل۔ ڈام ڈام ڈام۔ اللہ، اللہ۔ ییٚتہِ کر یِمن گرٕ والٮ۪ن آلو چھکا۔ اے خانٛدارا، ییٚتہِ چھُو حظ کانٛہہ ہے؟ ییٚتہِ چھُوا کانٛہہ؟ ییٚتہِ حظ چھِ، ییٚتہِ حظ چھِ، أسۍ حظ اَندر ہے۔ اَسا، اَسا۔ وَن تہٕ مےٚ مولوی آو یوٗرۍ۔ مولوی چھِ کھسان یوٗرۍ۔ ہے، ژٕ کر کٲم، ژٕ تُل آبہٕ دٔج، ژٕ دباو مےٚ کَلَس۔ ییٚتہِ کُس آبہٕ دٔج؟ بہٕ کیٛاہ موزٕ کھۄرسٕے کَرٕ ییٚتہِ؟ ہے، مولویَس گژھِ باسُن، یہِ چھُ سیوٚدُے جیبہِ سِلایَکھ۔ فٹافٹ۔ روز، روز، دولہٕ، دولہٕ۔ اوف۔ بہٕ روزٕ۔ اوف۔ پروردگار نی نَے نہ یور تہٕ نہ تور۔ اوہ، اوہ، اوہ۔ خداے کرے شفا، خداے کرے شفا۔ اَصٕل پٲٹھۍ چھِو؟ اَصٕل پٲٹھۍ۔ بِہِو حظ، بِہِو حظ۔ بسم اللہ۔ ٹھیٖک چھُکھ حظ، اَصٕل پٲٹھۍ حظ؟ ژٕ چھُکھ حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ تُہۍ کِتھ پٲٹھۍ حظ ؤنِو مولوی صٲب؟ أسۍ حظ آیہِ یور، مسجد منٛز چھِنہٕ نٮ۪مازِ آسان کٕہٕنۍ۔ اللہ تعالیٰ سُنٛد گرٕ چھُ غٲر آباد۔ أسۍ آیہِ یِہوٚے حظ، أسۍ چھِ یِوان محبتہٕ سۭتۍ۔ أسۍ ٲسۍ واریاہَن گرَن پھیران أتھۍ پٮ۪ٹھ۔ نٮ۪مازِ چھُنہٕ آسان کٕہٕنۍ۔ أسۍ ٲسۍ یِمَن دِوان دعوت، اللہ تعالیٰ سُنٛد گرَس کُن یِیِو، اللہ تعالیٰ سُنٛد گرٕ کٔرِو آباد۔ اس لیے آیے تُہۍ تہِ، تُہۍ چھِو نٮ۪مازِ یِوان کِہیٖنۍ۔ أسۍ حظ تُہۍ تہِ ییٖزیو، یہِ مسجد شریٖف کٔرۍتو آباد۔ أسۍ حظ ٲسۍ کنٹِنیوٗ آسان حظ نٮ۪مازِ۔ اچھا۔ مگر اَسہِ حظ گٔے أمِس برادرَس آز 5-8 دۄہ حظ بٮ۪مار، سخت بٮ۪مار۔ اچھا، أمِس کیٛاہ دٔلیٖل چھِ؟ أمِس چھُ تَپھ، تۭر زال، بیٚیہِ چھُ زنٛگہِ لوٚگمُت۔ اچھا۔ پوٚتُس چھُ دب لوٚگمُت۔ بوز حظ، یِم چیٖز گژھن، یوٚتامَتھ نہٕ أسۍ اللہ تعالیٰ سُنٛد گرٕ آباد کرو، سٲنۍ گرٕ گژھن نہٕ آباد زٕہٕنۍ۔ آز وٕچھ ژٕ اللہ تعالیٰ ہن چھِ تِمہٕ بٮ۪مارِ ژھٕنمٕژ یِمن نہٕ کانٛہہ علاجٕے چھُ۔ ٹھیٖک چھا؟ صحیح چھا؟ تُہۍ بوٗزِو میٛٲنۍ کَتھ۔ چون میون غمخوار رسول کریم صلی اللہ علیہ وسلم، تٔمِس میلے یہِ نٮ۪ماز معراجس، یُتھُے کھوٚت سون نبی، تَمہِ آیہِ تحفہٕ میلیو سٲنِس نبیَس۔ سون نبی فرماوان، دَپان، یہِ نٮ۪ماز ہسا ٲس میانٮ۪ن چشمن ہٕنٛز ٹھنڈک۔ کیٛاہ ٲس؟ چشمانہِ مبارکن ہٕنٛز ٹھنڈک۔ مگر اَسہِ کیٛاہ کوٚر؟ اَسہِ واتنووا پننِس نبیَس تکلیٖف کِنہٕ اَسہِ واتنوو تٔمِس آرام؟ نٮ۪ماز ترٲوِتھ واتنوو اَسہِ پننِس نبیَس تکلیٖف۔ سُہ تہِ ناراض، رۄب تہِ ناراض۔ مگر کیٛازِ؟ اَسہِ ترٲو نٮ۪ماز، اَسہِ چھُ اللہ تعالیٰ تہِ ناراض، اَسہِ چھُ پنُن نبی تہِ ناراض۔ اَسہِ نہ روٗد نہٕ وۄنۍ وجوٗدس، اَسہِ نہ چھُنہٕ کِہیٖنۍ وۄنۍ۔ أسۍ حظ چھِ وۄنۍ، مطلب، اَسہِ چھُ وۄنۍ توبہٕ کرُن۔ اگر وۄنۍ أزیُک تامَتھ گٔے غلطی، وۄنۍ ییٖتو مسجد شریٖف کٔرۍتو آباد۔ نہ حظ، أسۍ حظ ٲسۍ مولوی صٲب گامہٕ منٛز حظ چھِ أسۍ توتہِ نٮ۪ماز سۭتی دِوان، بیٚیہِ چھُنہٕ کٕہٕنۍ پَران حظ۔ أسۍ ٲسۍ توتہِ وٕچھ حظ، اگر بٮ۪مار تہِ چھِ نفر، مگر أمِس حظ نٮ۪ماز چھِ فرض۔ اہن حظ، صحیح حظ۔ بٮ۪مارس چھَنہٕ نٮ۪ماز معاف۔ معاف چھِنہٕ کُنہِ، اہن حظ۔ اگر نہٕ یہِ تھوٚد تہِ ہیٚکہِ ؤتھِتھ۔ صحیح حظ۔ یہِ ہیٚکہِ اِشارَن منٛز نٮ۪ماز ادا کٔرِتھ۔ صحیح حظ۔ نٮ۪ماز چھُ اللہ تعالیٰ سُنٛد حق، یہِ ؤلِو نکھٕ، پننہِ مسجد کٔرِو آباد۔ یہِ آسیو میٲنۍ تۄہہِ اکھ گُزٲرِش۔ تہٕ باقٕے مےٚ اوس نہٕ کٕہٕنۍ مقصد، مےٚ اوس مقصد یِہوٚے یور یِنُک کہِ تۄہہِ لٔبِو ہدایت تہٕ مےٚ دِیِو اِجازت، وۄنۍ کٔرِو پننہِ مسجد آباد۔ مولوی صٲب، بیٚیہِ کٔرِو حظ اکھ کٲم، أمِس ترٛٲیِو تَتھ پھۄکھ رژھا، بہٕ تارمو تیٖتِس أنٛدرٕ کَنۍ چاے حظ، تہٕ ییٚمِس گژھِ ہے تھوڑا نرمی ہیوٗ تہٕ أسۍ وٲتۍ۔ وَلہٕ حظ، پھۄکھ دِمو أسۍ۔ اہن حظ۔ پرواے چھُنہٕ کینٛہہ، مگر چاے چٮ۪مو نہٕ أسۍ وٕنکیٚس کینٛہہ، کیٛازِ أسۍ گژھو بیٚکِس گرس۔ اکھ کپا حظ چیٚیِو۔ نہ، وٕنکیٚس بہٕ حظ اَنمو توتہِ اکھ کپا، تُہۍ دِیِو تٔمِس کالس تھوڑا۔ نہ، وٕنکیٚس چھُنہٕ ٹایم، چاے چٮ۪مو نہٕ کینٛہہ، پھۄکھ دِمو۔ وَلہٕ تہٕ ہور۔ مولوی آسہِ ووتمُت مسجدِ منٛز۔ ہے، اکھ کتھا وَنے بہٕ ژےٚ۔ گیم کیٛاہ با گٔے مےٚ فیل، خبر۔ ہے، بوز تَلہ، پرٛاہ گوٚو اَتھ گیم۔ موبایل کوٚت گوٚو مےٚ؟ موبایل میون کوٚت گوٚو؟ میٛانہِ نصیحت اَپُز ہا وَننووُتھ مولوی صٲبَس۔ ہتا یار، وۄنۍ کَتہِ ٲس مےٚ پَتہ اچانکَس ما وۄنۍ یَپٲرۍ ٲس بانٛگ پَران۔ بوز کَتھ۔ مگر ییٚمہِ ساتہٕ مولوی صٲب یوٚتُتھ اَسہِ رَٹہِ ہے، وۄنۍ پیوٚو مےٚ یِہوٚے ڈامٕے لاگُن، وۄنۍ کیٛاہ کَرٕ ہا؟ ڈام ہا چھِ سُہ صحیح کَتھ، مگر مےٚ تہِ وَننووُتھ اَپُز۔ أسۍ چھِ تیٖتۍ گۄناہ گار، بہٕ وَنَے، أسۍ چھِ گۄناہَن منٛز تیٖتۍ مُبتلا گٔمٕتۍ۔ نہ چھِ اَسہِ، زانٛہہ چھُکھا نٮ۪ماز سۭتۍ دِوان ژٕ؟ چھُکھا دِوان؟ نٮ۪ماز چھُس نہٕ بہٕ پَرٲنی۔ اَدٕ تیٚلہِ کیٛازِ وَننووُتھ مےٚ اَپُز؟ گٔے غلطی، وۄنۍ آز کے بعد کَرو أسۍ کٲم۔ بوز، بہٕ وَنَے کَتھ، کوتاہ چھُکھ زینان؟ گُتُل۔ أسۍ کوتاہ زینان؟ بہٕ کوتاہ زینان؟ راتھ دۄہ چھُکھ محنت کَران، چھُکھا؟ حٲصِل چھِیا کینٛہہ یِم گیم الیون روٚس؟ کِہیٖنۍ۔ صرف چھُکھ آسان صُبحٲے تہِ فونَس پٮ۪ٹھ، کالہٕ تہِ صُبحٲے تہِ، ہا؟ کِہیٖنۍ۔ وٕچھ مولوی صٲب آو اورٕ۔ ژٕ وٕچھ گۄڈَے اَسہِ کُس حالت چھِ گٔمٕژ، سانٮ۪ن، اَسہِ کُس شکل چھِ گٔمٕژ۔ ہے، بوز، وۄنۍ وۄتھکھا تھوٚد کِنہٕ کینٛہہ، وۄنۍ بوز اَصلٕچ کَتھ۔ أسۍ کَرو کٲم، لایِو فون نٮ۪بر دَفعہ وَلہٕ۔ اَہَن، سُہ آسہِ أسۍ کَرو کٲم، أسۍ کَرو پَنُن یہِ مسجد شریٖف آباد، وَتھ پَکو نٮ۪ماز۔ سُے، أسۍ تہِ دِمو لوٗکَن دعوت۔ ژٕ وٕچھ مولوی صٲبَس کِتھ پٲٹھۍ، مولوی صٲبَس کِتھ پٲٹھۍ اوس نوٗر وۄتھان بُتھِ پٮ۪ٹھ۔ وَتھ تیٚلہِ نیرو أسۍ تہِ۔ یَتھ گٔے ہے، بنٛد۔ یہِ اوسَے بہٕ گوٚمُت راتھ بُخارِ منٛز ڈۄلہٕ۔ کَر ژھۄپہٕ۔ ہے، مےٚ چھُ پَتہ وَتھ۔ خۄداے، 10 مِنَٹ گٔے مےٚ بانٛگ پٔرمٕتِس۔ وُنہِ تہِ چھُنہٕ محلہٕ وول کٕہٕنۍ نوٚن۔ کیٛاہ کَرو؟ بہتر چھُ ژھٕنٕنۍ نٮ۪ماز پٔرِتھ، مےٚ چھُنہٕ باسان آز تہِ یی کٕہٕنۍ۔ اے میانہِ خۄداے، آز تہِ پیٚیہِ مےٚ پَرٕنۍ کُنسٕے زٔنِس نٮ۪ماز۔ کانٛہہ احساسا چھُنہٕ گژھان یِمن محلہٕ والٮ۪ن، نٮ۪مازِ نیرہن مسجد تھاوان آباد۔ رۄبا، یِمن کر ہدایت۔ رۄبا، یِمن لُکن کر ہدایت، یِم کرہن چون گرٕ آباد۔ بہتر چھُ نیرُن۔ دوستو، سون ویڈیو بناونُک مقصد اوس خٲلی یِہوٚے کہِ یِم آز نوجوان گمراہ گٔمٕتۍ چھِ، یِم نہٕ مسجد کُن نیران چھِ۔ سٲنۍ گُزٲرِش چھِ اَسہِ تمام نوجوانن، تمام ویڈیو وٕچھن والٮ۪ن، پن پننہِ مسجد کٔرِو آباد، تاکہِ رۄب کرِ اَسہِ پٮ۪ٹھ رحم تہٕ أسۍ لبو کُنہِ، أسۍ گژھو کامیاب۔ تہٕ باقٕے وَنان بشیٖر صٲب۔ بیٚیہِ کٔرۍتو دوستو سون پیج فالو، بیٚیہِ چھُ اَسہِ یوٗٹیوٗب چینل نیایک بشیٖر، سُہ تہِ کٔرۍزیو سبسکرایب، بیٚیہِ کٔرِو اَسہِ سپورٹ۔ أسۍ نیکسٹ ویڈیو بَناوو۔ اَسہِ چھُ ٹایم گژھان واریاہ ضایع، اَسہِ چھُ دۄہ لگان یِمن 5-10 مِنٹَن ہٕنٛدِس ویڈیوَس بَناونَس۔ تُہُنٛد اَسہِ سپورٹ آسہِ، اِنشاءاللہ أسۍ اَنو نیکسٹ ویڈیو تۄہہِ خٲطرٕ ضروٗری۔ باقٕے وَسَلام۔ دوستو، بیٚیہِ دَبٲوزیو بیل آیکن۔